فلک، فلک، فلک۔ صرف فلک۔ کیٛازِ کٔشیٖرِ منٛز چھا سۄے یٲژ فلک؟ یِژھ یِژھ فلکہٕ بنان واریاہ ییٚلہِ پنُن صحت آسہِ۔ مہر، کیٛاہ چھکھ ونان؟ دُنیاہس منٛز چھا فلکٕے یٲژ؟ بیٛاکھ فلک کتہِ وسہِ یتھ دُنیاہس منٛز؟ کجا فلک؟ اچھا عرفان، ترٛاو یہِ ٹاپِک أتی۔ وٕچھ، مےٚ گوٚو آلریڈی لیٹ، مےٚ چھُ آفِس گژھُن۔ پکھ ول۔ واے میانہِ خۄدایہِ، یی ہا نہٕ مےٚ فلک اَتھِ، سۄ کَتہِ چھےٚ؟ یوٗتاہ کوٗشِش کٔر مےٚ، میلٲنی چھُنہٕ موقعہٕ۔ اے، غنی کاکا ییٚتی چھُ۔ ڈرایور، تُہۍ رُکرٲیِو گٲڑۍ اکھ مِنٹ ییٚتی۔ مےٚ حظ ٲسۍ سودا چیٖز اکھ زٕ ضروٗرت۔ بہٕ چھُس نوٚوُے آمُت یوٚت، اَمہِ موٗجوٗب۔ اَدٕ حظ، کینٛہہ چھُنہٕ۔ اکھ چھُ مےٚ ٲلوٕ کِلوٗ کھنٛڈ ضروٗرت، بیٚیہِ اوس مےٚ گنٛڈٕ کِلوٗ کھنٛڈ ضروٗرت۔ السلام علیکم، تُہۍ چھِو حظ ٹھیٖک غنی کاک؟ اَصٕل پٲٹھۍ کورِ، ٹھیٖک پٲٹھۍ۔ ژٕ وَن تہٕ مےٚ غنی کاک، تُہۍ کَتہِ چھِو غٲبٕے گٔمٕتۍ؟ مےٚ وٲتۍ اوترٕ پٮ۪ٹھ تۄہہِ ژھانٛڈان، مگر تُہۍ نہٕ پننہِ بٕتھِ اَتھ جایہِ چھِو بسٲنی، تُہۍ کوٚت چھِو ژٔلمٕتۍ؟ مےٚ وَن تہٕ کوٗرِ گۄڈٕ ژٕ اَکھ کَتھ۔ مےٚ چھُنہٕ پہچان گژھان کینٛہہ، ژٕ کٕہٕنٛز بٔچی گٔیَکھ؟ بہٕ حظ چھَس فلکَس سۭتۍ۔ فلک چھےٚ میٛٲنسٕے ہوٹلَس منٛز کٲم کران، بہٕ چھَس تٔمۍ سٕنٛز فرٛٮ۪نٛڈ۔ کوٗرِ، مےٚ وَن تہٕ ژٕ، یہِ فرٛٮ۪نٛڈ مطلب کیٛاہ گوٚو؟ تُہۍ چھِو وَنان فرٛٮ۪نٛڈ، اَز چھُنہ یَتھ اِنٛگلِش یَتھ آمُت۔ مےٚ وَن تہٕ کٲشِر پٲٹھۍ، یہِ کیٛاہ مطلب گوٚو؟ ہاے غنی کاک، ژےٚ چھےٚ نہ پتہ فرٛٮ۪نٛڈ کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ چھِ تَتھ وَنان وٮ۪س۔ بہٕ چھَس فلکٕنۍ وٮ۪س۔ گوٚو ژٕ چھَکھ فلکٕنۍ وٮ۪س۔ اَتے کوٗرِ، وَلَے أسۍ ہے پَکو تیٚلہِ گَرٕ۔ وَلَے، وَلَے ووٚن مےٚ زُو۔ بہٕ حظ گٔیَس اوترٕ تُہُنٛد پرٛٲنِس ڈیرَس پٮ۪ٹھ، مگر تُہۍ ٲسِو نہٕ تَتہِ۔ مےٚ کوٚر واریاہَن جایَن، کوٚر مےٚ، مطلب، تِم کَتہِ، اَدٕ کٲنٛسے ہیوٚت نہٕ، مگر تِم اَتے ووٚن مےٚ زُو، وَلہٕ بہٕ وَنَے نہٕ ژےٚ وۄنۍ سٲرٕے کہانی، اَسہِ کیٛاہ سَپدیو پَتہٕ؟ آ، یَتھ غریٖبی کیٛاہ وَنو، غریٖبی چھُ نالہٕ ووٚنمُت۔ غریٖبی ما چھِ سۄکھ دِوان أمِس غریٖبَس کُنہِ جایہِ؟ پَکھ سا کوٗری، پَکھ بیٚہہ کوٗری۔ واے خۄداے، یہِ کیٛاہ کرو؟ ہتے کوٗرِ وَنے کیٛاہ؟ گرٕ وَندٕ ہے گرٕ ساسا، بَرٕ نیرٕ ہے نہٕ زانٛہہ۔ ہتے ییٚمہِ غریٖبی ہے گوٚبری، وٕنکٮ۪س چھا یِوان کینٛہہ؟ اَسہِ حظ چھُ سِتم واریاہ پیوٚمُت۔ تہِ زانٮ۪م پَنُن پان، اَسہِ کیٛاہ چھُ گوٚمُت یِمَن ؤرِین۔ ما وَد غنی کاکا، خۄدایا کَرِ سٲرسٕے سہل۔ مگر مےٚ وَن ژٕ یہِ فلک کَتہِ؟ مےٚ اوس سَخ لول اَتھ چھُ آمُت۔ مےٚ ووت برابر اَتھ زٕ ہفتہٕ ژھانٛڈان تٔمِس۔ تِمَن گٔے اَکھ ہفتہٕ نٮ۪بر گٔمتِس۔ غنی کاک، ژٕ مہ ہےٚ کٕہٕنۍ ٹٮ۪نشن، یُس ژےٚ فلک کوٗر چھے، تہِ چھَسے ژےٚ بہٕ تہِ۔ ییٚمہِ ساتہٕ ژےٚ کٲم کینٛہہ آسی آسان، پَلو آسنَے چھَلٕنۍ آسان، بہٕ آسَے یِوان گژھان یور، بہٕ آسَے ژےٚ پانَے کٲم وٲم کران۔ اگر أمۍ فلکَن فون کوٚرُے، سُہ نمبر کیٛاہ سا تھٲیزِ ژٕ لیکھِتھ۔ مےٚ چھُ تٔمۍ سُنٛد سَخ لول آمُت۔ مےٚ برابر، بہٕ چھَس تیٖژ پریشان، مےٚ باسان تۄہہِ آسیو تیٖژاہ پھیران تٔمۍ سُنٛد، یوٗتاہ مےٚ چھُ پھیران۔ اَدے کوٗرِ، کینٛہہ نہ چھُنہٕ پَرواے، بہٕ تھاوَے نمبر لیکھِتھ۔ اچھا غنی کاک، مےٚ گوٚو وٕنکٮ۪ن ژیر، بہٕ نیرَے۔ ییٚمہِ ساتہٕ کٲم ٲسی کینٛہہ آسان، ژٕ ٲسۍ زِ مےٚ کران فون۔ اَدٕ وۄنۍ ما کھیوتھ چیوتھ تہِ ژےٚ کِہیٖنۍ؟ نہ، مےٚ گٔے وٕنکٮ۪ن آفِس ژیر، تَتہِ چھِ پَتہٕ پَیی تَتہِ کیٛاہ چھِ کران، ژےٚ پَے چھے فلکَن ما آسی ووٚنمُت۔ اچھا، بہٕ نیرٕ۔ نیر خۄدایَس۔ اچھا، پَکھ۔ اچھا، غنی کاک۔ نیرکھٕ ژٕ؟ بہٕ نیرے وۄنۍ۔ نیر خۄدایَس کٔرمُکھ حوالہٕ۔ یَپٲرۍ ٲسۍ زِ نظر دِوان۔ کینٛہہ چھُنہٕ پَرواے، ییٚمہِ ساتہٕ ژےٚ کٲم آسی کینٛہہ آسان، مےٚ ٲسۍ زِ وَنان ژٕ، بہٕ آسہٕ وۄنۍ پانَے۔ اَتے کوٗرِ، ژےٚ چھے سانٮ۪ن حالاتَن ہٕنٛز پَے۔ مگر غنی کاک، یہِ تھٲیزِ وۄنۍ یاد، یُتھُے سۄ فون کَرِ، نمبر تھٲیزِ لیکھِتھ۔ کینٛہہ چھُنہٕ پَرواے، بہٕ تھاوٕ نمبر لیکھِتھ۔ مگر یَپٲرۍ ٲسۍ ژٕ یِوان۔ اچھا، بہٕ نیرے وۄنۍ، ہاں؟ نیر خۄدایَس کٔرمُکھ حوالہٕ۔ بِہِو رۄبَس حوالہٕ۔ نیر رۄبَس حوالہٕ۔ آے خۄداے، آیے بِچار۔ اعجاز، اعجاز، اعجاز۔ وَن حظ، وَن حظ میڈم۔ خۄدایا رحم۔ ییٚتہِ کۭژاہ گانٛد چھےٚ، وُنہِ بیٖٹھٕس بہٕ أکسٕے دۄہَس ایبسెنٹ۔ ژٕ وَن مےٚ اعجاز، ژٕ کیٛاہ اوسُکھ راتہٕ پٮ۪ٹھ ییٚتہِ کران؟ نہ حظ، بہٕ اوسُس آز وۄنۍ۔ یہِ کیٛاہ ژوٗنٛٹھۍ؟ ژےٚ بَنے نہٕ یہِ تھاوُن سیوٚد؟ کَرٕ بہٕ صفٲیی۔ ژےٚ چھے نا پَتہ مےٚ کۭژاہ رِش چھےٚ ژھۄٹَس سۭتۍ؟ تَوَے ٲسے نا بہٕ ژےٚ وَنان سُلے سُلے ٲسۍ زِ یور یِوان۔ اَدٕ کسٹمر چھے پَے کِتھ کٔنۍ چھِ یور اَٹریکٹ گژھان؟ صفٲیی سۭتۍ۔ بوٗزتھٕ؟ صُبحٕکۍ پٮ۪ٹھ ٲسۍ زِ یِوان سُلے مارنِنٛگَس منٛز۔ دَپان نیر ییٚتٮ۪ن، کر صفٲیی ہُتہِ۔ اَدٕ کیٛاہ بہٕ حظ کَرٕ۔ اَکھ مِنَٹ، ژٕ وَن مےٚ کَمرٕ کٔژ گٔے بُک؟ ترٛےٚ حظ گٔے۔ ترٛےٚ؟ اچھا، ٹھیٖک چھُ، نیر کر جلدی، یِم کسٹمر کَرو جلدی سٔرٕو، بیٚیہِ کٔرِو اَصٕل پٲٹھۍ، بوٗزتھا؟ اَدٕ حظ۔ اَسہِ چھُ عرفانَس سَمکھُن حظ ضروٗری، تٔمِس دِمہٕ بہٕ آز گُڈ نِوٕز۔ پھلکُن اَتا پَتا تہِ اوٚن مےٚ۔ خبر عرفان کَتہِ آسہِ وٕنکٮ۪ن؟ أمِس وَنیٛا فلٲنۍ جایہِ سَمکھی زِ۔ ویسے آسہِ سُہ پیٛاران۔ مےٚ تہِ پَزِ ییٚتہِ جلدی جلدی کَرُن۔ آ۔ دوٚپمَے عرفان، ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ، مےٚ چھِ پٮ۪وان ژےٚ ہَتھ ہَتھ فون کَرٕنۍ، توپہٕ ژےٚ چھی نہٕ میٛانہِ خٲطرٕ 5 مِنَٹ تہِ آسان۔ وٕچھ مہر، ژٕ چھَکھ وَنان 5 مِنَٹ، بہٕ ہے دِمہٕ چانہِ موٗجوٗب گٲنٛٹہٕ، بہٕ ہے دِمہٕ چانہِ موٗجوٗب مُلاقاتَس 2 گٲنٛٹہٕ۔ اوہ، یا گوٚو بہٕ وٕچھان چھَس نہٕ، تھکان چھَس فون کٔرۍ کٔرۍ۔ وٕچھ مہر، ژےٚ چھے پَیی، مےٚ چھےٚ واریاہ بٔڑ بِزنِس۔ اچھا، مےٚ وَن ژٕ عرفان، ژٕ کیٛاہ کَرَکھ میٛانہِ موٗجوٗب؟ مہر، ژٕ چھَکھا وَنان ژٕ کیٛاہ کَرَکھ میٛانہِ موٗجوٗب؟ تہِ نَے آسہِ نہٕ مجنوٗنَن لٲلہِ ہِنٛدِ موٗجوٗب کوٚرمُت، یہِ بہٕ چانہِ موٗجوٗب کَرٕ۔ خبر۔ ژٕ کَرِ حُکُم، مےٚ کیٛاہ چھُ کَرُن؟ خبر کیٛاہ سا کٔرِو، مےٚ تہِ سَمجھٲوتو تھوڑا۔ ژٕ کَر اَکہِ لَٹہِ حُکُم، پَتہٕ وٕچھ عرفان کیٛاہ کَرِ۔ اچھا، بہٕ وَنَے ژےٚ اَکھ کَتھ، ژٕ کیٛاہ کَر؟ پَکھ ہوٚتٮ۪ن۔ مےٚ چھُ ڈایمنڈُک ہار ضوٚرَتھ۔ یہِ کیٛاہ لۄکٕٹ مۄکٕٹ اَکھ کَتھ؟ مےٚ دوٚپ، اَمہِ کھۄتہٕ بوٚڑ ما منٛگَکھ کینٛہہ؟ ییٚلہِ لۄکٕٹ کَتھ چھےٚ، کر تیٚلہِ آرڈر۔ بوز مہر، ہار ہا چھُ لۄکُٹ مۄکُٹ اَکھ چیٖز، یہِ یی رۄپیَس 2 لَچھَن، رۄپیَس 3 لَچھَن۔ ژٕ کَر تَتھ چیٖزَس ڈِمانڈ یُس رۄپیہِ کَرورَس تام آسہِ۔ شُکریہ، شُکریہ جِناب، بَس مےٚ چھُ یُتُے بوزُن۔ مےٚ نہ چھِ چٲنۍ ہار ضوٚرَتھ، نہ چھِ مےٚ چٲنۍ کَرور ضوٚرَتھ، بَس مےٚ چھُ چون دِل ضوٚرَتھ۔ بوزی، دِل کیٛاہ چھُ؟ سُہ ہا چھُ ہر وِزِ چونُے۔ بہٕ ہسا چھُسے وَنان یی، ژٕ کر واتَکھ سون گرٕ؟ ہے، بہٕ ہا چھُس وَنان، ییٚتٮ۪ن ژٕ کھورٕ ترٛاوَکھ، تَتٮ۪ن کَمیُک بَناو بہٕ؟ سۄنہٕ سُنٛد بَناوا؟ کَمیُک بَناو بہٕ سُہ شیٖٹ؟ اہن عرفان، بہٕ تہِ چھَس سونٛچان، سُہ دۄہ کر یی۔ تہٕ دوٚپمَے، أسۍ نیرو، ژیر گوٚو یَتھ۔ بس یِوان چھِ، بس یِوان چھِ، بیٚہوان چھِ 5-10 مِنٹ، ژیر گوٚو، ژیر گوٚو۔ ژےٚ چھے نا پتہ گرس منٛز کۭژاہ کٲم چھِ، گرس منٛز چھِ مول موج، اَدٕ تِم تُلان نا شور، دپان، ہے، گٔے تہٕ گٔے کوٚت؟ اَدٕ سا وۄتھ، ژیر گژھِ۔ بس۔ کون تجھے یوں پیار کرے گا جیسے میں کرتا ہوں؟ فون ٲسۍ زِ وۄنۍ تُلان، ییٚلہِ فون آسان بہٕ کران۔ وۄنۍ چھُکھ ژٕ تَمہِ ساتہٕ فون کران، ییٚمہِ ساتہٕ بہٕ بِزی چھُس آسان کامہِ منٛز۔ دوٚپمَے، ژےٚ چھی نہٕ ٹایمٕے، ژٕ چھُکھ مے کھالان وۄنۍ اِلزام، بہٕ یے کران چھَسے فون، ژٕ چھُکھ نہٕ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، وَلہٕ۔ اکھ سیکنڈ۔ ٹایمَس چھُ گوٚمُت لیٹ، ٹایمہٕ لیٹ چھُ گوٚمُت، مےٚ أمِس سَمکھٕنۍ چھُ گژھُن۔ بہٕ نیرٕ، بہٕ نیرٕ، مےٚ تہِ گوٚو ژیر، سُہ آسہِ بِچور پیٛاران۔ اعجاز، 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 بہٕ درٛایس وۄنۍ، ہا؟ اَدٕ کیٛاہ؟ فلک، ژےٚ ورٲے چھُنہٕ باسان دُنیاہَس منٛز چھُ کٕہٕنۍ۔ دیُتنکھ۔ جو دل میں بستے ہیں، وہ اکثر دھوکہ دے کے بھاگ جاتے ہیں۔ فلک، ژےٚ کوٚرُتھ مےٚ تی مےٚ سۭتۍ۔ مےٚ ٲس نہٕ ژےٚ پٮ۪ٹھ یہِ اُمید۔ فلک، یہِ کیٛازِ کوٚرُتھ ژےٚ مےٚ سۭتۍ؟ میٛٲنۍ زِندگی گٔے وٲران، فلک۔ ہو، مہر چھِ فون کران۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ وَن عرفان، ژٕ کَتہِ؟ روٗمَس پٮ۪ٹھ چھُس۔ اَدٕ مےٚ ووت گنٹہٕ پیاران، ژےٚ وَنے مےٚ راتھ مےٚ سَمکھی ژےٚ۔ مےٚ روٗد نہٕ یادٕے، پریشٲنی سۭتۍ چھُم نہٕ یادٕے روزان کینٛہہ۔ ژٕ کر کٲم، ژٕ یہِ جلدی، مےٚ چھےٚ ژےٚ خوشخبری سُناوٕنۍ۔ واللہ؟ واللہ۔ بہٕ ووتُس یہِ کیٛاہ۔ پَکھ جلدی۔ یہِ کیٛاہ ووتُس۔ فلک۔ خدایا، مےٚ چھُ باسان أمِس آسہِ فلک سۭتۍ۔ آ، ٹھیٖک۔ پٔکِو جلدی۔ مےٚ ووتوٕ تۄہہِ برابر 1 گنٹہٕ پیاران۔ اَوا، اَوا۔ دانہِ۔ تٔمۍ ووٚن صرف مےٚ لَگن 5 مِنَٹ، اَدٕ گنٹہٕ گوٚو۔ عرفان تہِ آو۔ السلام علیکم۔ وعلیکم السلام۔ چھا ٹھیٖک؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ، 1.5 گنٹہٕ گوٚو مےٚ پیاران ییٚتٮ۪ن، ژےٚ ووٚنُتھ مےٚ لَگن 5 مِنَٹ۔ تھوڑا گوٚم لیٹ، اَتہِ اوس جام بٕتھِ خطرناک، تَمے موٗجوٗب۔ پَتہٕ اوس زورٕ زبردستی جامہٕ منٛز نیرُن تہٕ مےٚ دوٚپ تُہۍ تہِ ٲسِو اِنتظار کران۔ باقٕے چھا ٹھیٖکٕے؟ آ، اَصٕل پٲٹھۍ، اَتہِ چھِ سٲرٕے ٹھیٖک۔ ژٕ وَن مےٚ گۄڈٕ اَکھ کَتھ۔ ترٛاو سارے کَتھٕ گۄڈٕ أتی۔ ژٕ وَن مےٚ گۄڈٕ خوشخبری کیٛاہ چھےٚ؟ خوشخبری وَنہٕ بہٕ ژےٚ عٲش کٔرِتھ، مگر مےٚ وَن ژٕ گۄڈٕ، ژےٚ چھے صحت ٹھیٖک، گَرِ چھِو سٲری ٹھیٖک؟ شُکُر، الحمدللہ۔ ژےٚ خوشخبری ہٮ۪تھ آیَکھ، فلک کَتہِ چھے؟ ہاں؟ کیٛاہ سا مہر؟ دوٚپمَے، گۄڈٕ بوز میٛٲنۍ کَتھ، ژٕ چھُکھ صرف فلک فلک کران، گۄڈٕ ٲسۍ یہِ کَتھ دِوان کرنہٕ۔ خیریت چھَس، وَن مےٚ خیریت چھا؟ خیریت۔ فلک چھا ٹھیٖک؟ سٲری چھِ ٹھیٖک۔ دوٚپمَے، بہٕ درٛایَس أتھۍ بازر، اچانک پیٚیَم غنی کاکَس کُن نظر۔ اَدٕ بہٕ ؤژھٕس جلدی جلدی گاڑِ منٛز، غنی کاکَس سۭتۍ کٔرٕم سلام۔ تٔمۍ نیٖہَس پَتہٕ گَرٕ۔ اَدٕ مےٚ دوٚپمَس، مےٚ ووت برابر 2 ہفتہٕ ژھانٛڈان، تُہۍ کوٚت ٲسِو گٔمٕتۍ؟ تورٕ ووٚننَم، کیٛاہ وَنے کوٗری، ژےٚ پَیی چھے، سۄ ٲس چٲنسٕے ہوٹلَس منٛز کٲم کَران، تٔمِس ٲس سیلری کَم۔ پَتہٕ دوٚپُس مےٚ ایٹ لاسٹ، دوٚپمَس، سۄ کَتہِ؟ دوٚپُس، سۄ چھےٚ گٔمٕژ نٮ۪بَر، دُشوَے بٲے بارٕنۍ، جاب کَرنہٕ خٲطرٕ۔ مہر، ژٕ ٲسکھا مےٚ یی وَننہِ آمٕژ؟ مےٚ تہٕ آسان میانٮ۪ن زخمن کمٕے کرٛٲلۍ ؤتھمٕتۍ۔ یہِ کتھ ہٮ۪ککھ ژٕ فونس پٮ۪ٹھ تہِ مےٚ ؤنِتھ۔ آپ انسان ہو یا حیوان، صرف فلک فلک کرتے ہو۔ بوز کتھ، اگر ژےٚ فلک چھے مٔشراوٕنۍ تہٕ یِہوے چھِ چانسز مٔشراونٕکۍ۔ اگر نَے، زٲنۍ زِ فلک کرِ چٲنۍ زندگی تباہ۔ بوٗزتھا؟ یاد تھاو میٲنۍ کتھ، نتہٕ اگر بہٕ ژےٚ سۭتۍ لگہٕ نا یِتھے کٔنۍ سمجھاوان سمجھاوان، بہٕ گژھٕ پاگل۔ مےٚ چھُ مینٹل ہاسپٹل گژھُن، اوکے؟ مہر، کیٛاہ چھکھ ونان؟ بہٕ گژھٕ پاگل؟ بہٕ ہا چھُس پاگل آلریڈی گوٚمُت۔ وُنہِ چھُسا گژھنَے۔ چانہِ کِنۍ آسہِ نہٕ مےٚ کوٗشِش تہِ کٔرمٕژ۔ نا کوٗشِش چھُس بہٕ کران مٔشراونٕچ، مگر دِلہٕ منٛز ٲس نہٕ نیرٲنی۔ نہ تھوٚوُس أمۍ محبتن بہٕ گرٕ کانٛہہ، نہ تھوٚونَس گاٹھ کانٛہہ۔ بیٚیہِ تہِ چھا وَنان ژٕ فلک مٔشراوُن؟ دوٚپمَے، کر وۄنۍ ژھۄپہٕ۔ محبت اوس اَسہِ دۄشوٕنیو کوٚرمُت، مگر غم ہے پیوٚو مے یوت رَٹُن۔ ہَتَے وۄنۍ ٲسۍ یِم کھیلان سٲری۔ فلک۔